أمۍ بُجہِ وَنے بہٕ اَنَے سُہ نیُک یور۔ کَتہِ سُہ I نہٕ کِہیٖنۍ۔ اَژٕ گوٚبرا، اَژٕ گوٚبرا۔ کر ژٕ موجی گۄڈٕ کرٛیکھ، وٕچھ اَتہِ چھِیا کانٛہہ۔ اے خۄجہِ صٲب۔ اے، أچو، أچو۔ آ، أتی حظ چھِ گوٚبرا، وَلا، وَلا۔ وار وار پَکہِ، وار وار پَکہِ۔ پَکہِ موجی۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ ہے رٲے دیدے، ژٕ چھکھے ٹھیٖک؟ اہن حظ خۄجہِ صٲب۔ ژےٚ کپٲرۍ چھُے آز یہِ خۄجہِ صٲب پیوٚمُت یاد؟ ہے، مےٚ وَنیومُت حظ أمِس گوٚبرٕ سُنٛد۔ ہے آہن، ژٕ چھکھ، تُہۍ چھِو پتہٕ یی کران، ہردٕ مارے کچہِ پوٗت، سونٛتہٕ کران کِچ کِچ۔ ہے، یہِ حظ چھُنہٕ گرِ آسان بیکار، تَوَے حظ وَنے مےٚ یہِ رَٹان پانَس نِش۔ چلو ٹھیٖک گوٚو، یہِ چھُ مےٚ پَنُن گوٚبُر۔ ہے، تیٚلہِ وَنے مےٚ اوترٕ کیٛاہ تام۔ نیر، مہ ہےٚ ژٕ پَرواے کینٛہہ، تیٚلہِ سوزٕ بہٕ أمۍ سٕے اَتھِ۔ چلو ٹھیٖک حظ چھُ، بہٕ حظ نیرے۔ نیر، نیر ژٕ۔ گوٚبرا، بہٕ نیرے۔ اَدٕ موجی نیر، پَنُن خیال ہے تھٲوزِ، نیر، اَدٕ رۄبَس حوالہٕ۔ پَنُن خیال تھاو۔ اَدٕ نیر، نیر، نیر۔ ہو، ژٕ بیوٗٹھکھا مےٚ بٕتھۍ بٕتھۍ وٕچھنہِ؟ مےٚ کیٛاہ حظ چھُ کَرُن خۄجہِ صٲب؟ وۄتھ تھوٚد دِیہِ یوکُن۔ وۄتھ دِیہِ یوکُن۔ وۄنۍ بیٚیہِ بیوٗٹھکھا پَتھر؟ مےٚ کیٛاہ حظ چھُ کَرُن؟ وۄتھ تھوٚد، اَن أنٛدرٕ چاے۔ اَدٕ حظ، کیٛاہ بہٕ حظ اَنہٕ۔ خۄداے، ییٖتِس کالَس اوس ماجہِ تی ہاوان رۄپا کَر۔ بِلو پکے بِلیا دھکے کرے گی، پکے پکے بِلیا ننگے کرے گی۔ گۄڈٕ چھا مےٚ یہِ تَگان وایُن، یہِ چھِ نیٚچوی تَگان۔ یو نوٗلا، أنۍ تھا چاے۔ اَہَن حظ، أنۍ حظ۔ اَدٕ بیٚہہ پَتھر، پھِر چاے۔ گٲنٛٹہٕ جورا گٔے ژےٚ اَتہِ۔ اَتہِ حظ اوس نہٕ گیسٕے دَزان تَوَے۔ وۄنۍ دِیو اَتھَس کٮ۪تھ۔ وۄنۍ دِیو بِسکِٹ اَکھ یوٗرۍ۔ ژٕ کِتھ پٲٹھۍ یہِ بِہِتھ؟ بہٕ حظ چھُس سیوٚد بِہِتھ۔ بیٚیہِ چھُکھ ہٮ۪وان ڈٔکھِس بِہُن، خۄجہِ چھُکھا ژٕ کِنہٕ بہٕ چھُس؟ نیر کر أنٛدرٕ کارا بارا۔ یہِ کیٛاہ بہٕ حظ کَرٕ؟ نیر۔ ہو تَلا یوٗرۍ یو۔ یہِ کیٛاہ اوس حظ؟ پھِر اَتھ بیٚیہِ تاما۔ ہو بے ربطا۔ ژٕ کُکُن چھُکھ وٕچھان؟ یہِ چھُکھا وٕچھان، یہِ پھٕٹرایہِ ژےٚ پٮ۪ٹھ۔ تۄہہِ کیٛاہ پَے گوٚو گۄڈٕ یہِ خۄجہِ گَرٕ کیٛاہ گوٚو؟ تۄہہِ چھُو أتھۍ اَتھ غریٖبَن اَتھ لَتھِ پٮ۪ٹھ آسان حٲل۔ الگٲبی حظ پھِر۔ پھِرکھا وٕنکٮ۪ن بہٕ بوزکھٕے یوت، پھِر چایہِ دام۔ کیٛاہ بہٕ حظ پھِرٕ؟ رٔٹِو حظ۔ نیر، نیر، ژار ہاکھ أنٛدرٕ۔ أمِس تارٕ بہٕ وۄنۍ فِکرِ، خۄجہِ گَرٕ کَتھ چھِ وَنان۔ نہ روزاں امیٖری، نہ روزاں غریٖبی، غریٖبس چھِ دۄہ منٛدٕ چھاوان غریٖبی۔ ژےٚ چھُکھ گٮ۪وان تہِ؟ السلام علیکم۔ ژٕ چھُکھا کٲم کران کِنہٕ گٮ۪وان ییٚتہِ؟ نہ حظ، بہٕ حظ چھُس أکیٛاہ کٲم تہِ کران، یہِ حظ پھِرُم ہُتہِ پٮ۪ٹھ ہور تام۔ پھیوٗرمُت ہا چھُے ژےٚ، مگر ژٕ چھُکھ گٮ۪وان، بیٚیہِ چھُکھ زبان چلاوان اورٕ۔ زبان حظ چلیٛاوُم نہٕ، یہِ اوسُم پننِس یَتھ قٕسمتَس پٮ۪ٹھ یِوان، دَپان چھُس غریٖب مہٕ ٲسِن کانٛہہ۔ اگر غریٖب روٗدۍ سٲری، بہٕ حظ چھُس کران پنٕنۍ کِنۍ۔ مےٚ حظ چھُ عٲرقہٕ سۭتۍ سرٛانٕے سرٛان گوٚمُت۔ سرٛان چھُے گوٚمُت، ژھۄپہٕ کر، زبان مہٕ لڑاو واپس کینٛہہ۔ ادا پک، أنٛدرٕ آسہِ کٲم، وَلا۔ أکیٛاہ پَکھ حظ، بہٕ حظ یِمہٕ اوٗرۍ۔ وَلا، وَلا، جلدی۔ یِم چھِ تھاوان کھڑہٕے چھِ یِم خۄجہِ لوٗکھ تھاوان۔ ہاے خۄداے، مہٕ ٲسِن کانٛہہ غریٖب، پَننُے چارٕ ٲسۍ زِ کران میٛانہِ خۄدایا۔ وٕچھا بہٕ کیٛاہ دٔلیٖل چھِ أمِس أنٛدرٕ۔ اے خۄجہِ صٲب! اے خۄجہِ صٲب! اے، أژِو، أژِو، کُس چھُو؟ اے، ییٚتی چھِو حظ؟ آ، سا۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ خۄجہِ صٲب؟ رٲتۍ دِدِ، ژٕ چھکھے ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ گرِ چھُوے ٹھیٖک؟ اہن حظ، شُکُر حظ۔ ژٕ کتہِ یور آز ٹھٔٹھۍ لٔجمٕژ؟ اے، بہٕ حظ آیَس یپٲری ٲسٕس، مےٚ دوٚپ یپٲرۍ تہِ دِمہٕ نظر، اَتہِ اوسُم أمِس بچہٕ سُنٛد پھیران۔ تَوَے آیَس یپٲری۔ بیٚیہِ مان حظ ژٕ مجبوٗری، ژےٚ وَنیتھ نہٕ بہٕ سوزَے تٔکِس سُہ، سُہ مہ حظ سوزُتھ ژےٚ۔ اچھا، اچھا، اچھا۔ گوٚو اَمیُک مطلب، یہِ چھِ ٲسمٕژ پونٛسنٕے آمٕژ۔ گۄڈٕ کیٛاہ تۄہہِ یہِ پونٛسہٕ پونٛسہٕ آسان؟ وُنہِ ہے تٔمِس 2 رٮ۪تھ تہِ گٔے نہٕ ییٚتہِ۔ اَسہِ حظ چھِنہٕ گَرِ کِہیٖنۍ تہٕ مےٚ حظ اوٚن ہمساین ومساین۔ ییٚتہِ کیٛاہ وَوٕنۍ چھے مےٚ پونٛسہٕ؟ 10,500 رۄپیہِ چھی۔ چلو ٹھیٖک حظ، دۄن ترٛٮ۪ن دۄہَن حظ سوٗزٮ۪ن مےٚ نیُک گَرٕ، مےٚ حظ چھُ پھیران تٔمۍ سُنٛد واریاہ۔ تٔمِس کیٛاہ چھُ وۄنۍ کَرُن گَرِ؟ نیر، وۄنۍ گوٚو یِمنٕے 10,000 تامَتھ بُتھ وٕچھُن۔ اَدٕ حظ، ٹھیٖک حظ۔ باسہِ تہٕ تیٚلہِ سوزَن بہٕ پانَے پَتہٕ۔ اَدٕ حظ، اَدٕ حظ۔ نیر ژٕ۔ او غفارا، أکہِ گوٚو أمِس دم۔ او غفارا۔ کیٛاہ حظ، خۄجہِ صٲب؟ او تُلا یوٗرۍ یہِ۔ کیٛاہ حظ؟ او مےٚ دِتا دوا ٹھنٛڈا اکھ ییٚمہِ منٛز۔ أکیٛاہ بہٕ حظ یِمَے۔ یا غفارا یو۔ کیٛاہ حظ توشی صٲب؟ ہے مےٚ لاگ تا موز، بہٕ چھُس گیمہِ منٛز آوُر یا۔ یہِ کیٛاہ آوُس حظ؟ وَلہٕ جلدی۔ بہٕ حظ گژھٕ گۄڈٕ، بہٕ حظ لاگہٕ أمِس موز۔ او ژٕ کیٛاہ لاگکھ أمِس موز گۄڈٕ کِنہٕ مےٚ دِکھ دوا؟ نفر، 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 مارو، مارو، مارو۔ یہِ کیٛاہ آوُس حظ؟ کیٛاہ حظ توشی صٲب؟ ہے، موزٕ لاگ تا یا گیمہِ منٛز ہا چھُس آوُر۔ یہِ کیٛاہ بہٕ حظ لاگہٕ؟ لاگٕے جلدی۔ او غفارا، ہے۔ کیٛاہ حظ خۄجہِ صٲب؟ او ژٕ بیٚہکھا وۄنۍ موزٕ لاگنہِ؟ ہے نہ، یہِ کیٛاہ لاگہٕ، کیٛاہ آوُس حظ؟ او پَکھ جلدی۔ یہِ کیٛاہ؟ ژوٗر چھُکھ ژٕ۔ یہِ کیٛاہ؟ ہے، ہور کوٚت ژَلَکھ؟ ہے، مےٚ لاگ تا گۄڈٕ بیٛاکھ کھۄر، پَتہٕ نیر تا کوٚت چھی ژےٚ نیرُن، مےٚ لاگ تا گۄڈٕ بیٛاکھ کھۄر۔ مےٚ چھِ گیمہِ منٛز چار وٕنکیٚنَس، بہٕ چھُس آوُر گیمہِ منٛز۔ ہے، کیٛاہ آوُس حظ خۄجہِ صٲب؟ او، ژٕ چھُکھا بوزان؟ او، وَلہٕ آوکھا وۄنۍ۔ کیٛاہ آوُس حظ؟ یہِ حظ اوسُم توشی صٲبَس أنٛدرٕ موزٕ لاگُن۔ پھِر جلدی۔ او، یَتھ کُس ؤٹی یہِ وَٹہٕ؟ یَتھ کُم یِنَے وَٹنہِ ییٚتہِ؟ ہاے میٛانہِ خۄداے، غریٖب مہٕ تھاوَن کانٛہہ۔ او، بیٚیہِ چھُکھ یِم دٔنٛدرٕ وَنان ییٚتَس۔ أمِس غریٖبَس چھِ سٲری لَتہٕ موٚنٛڈ کَران۔ نیر، نیر، کَر أنٛدرٕ کٲم۔ یہِ کیٛاہ بہٕ حظ گژھٕ أنٛدرٕے حظ گژھٕ۔ یُکُن۔ وۄنۍ کیٛازِ چھُکھ مےٚ دولہٕ وٕچھان؟ نیر کر أنٛدرٕ۔ کیٛاہ اوس حظ؟ پھِر اَتھ بیٚیہِ دام اکھ۔ ہے۔ بِلو پکے بِلیا دنگے کرے گی، پکے پکے دِلیا ننگے کرے گی۔ أنۍ تا چاے۔